احمد، الف، احمد، امینا، رسول۔ گۄڈٕ پٮ۪ٹھ بِہِو نا مولا سٕنٛدِ ناوٕ شادمانو، شادمان۔ یتھ مجلسہِ منٛز دِیِن سلامتی باپتھ بُلند بیٛاکھ صلوات۔ اللهم صل على محمد۔ رام سنگ لاکھ ناد شادمانو، شادمان۔ آوازِ بُلند الصلوات۔ اللهم صل على محمد۔ رفت یا خرامانو، خرام۔ رفت یا خرامانو، خرام۔ سُہ یوسف مصر وجود محمد، محمد۔ امینا، محمد۔ آز گٔے بُلند اکھ صلوات۔ پیرِ عالم امام رسول خدا صلی اللہ علیہ وآلہ وسلم، الف احمد رحمت للعالمین۔ الف احمد۔ کیازِ ییٚلہِ أمِس ایرانس منٛز اوس الف احمد، اوے ہوو أمِس کمال دُنیاہس۔ کیازِ أمِس ہسا چھِ وابستگی اہل بیت علیہ السلام۔ صلوات۔ کمال بخشُن حضرت یوسفس تہِ چھُس زانان۔ پروردگار کٔرِن تُہنٛدِ خانہ آباد۔ کِتھ پٲٹھۍ یہِ ذاکر ونان، کِتھ پٲٹھۍ یہِ نعت کران بیان، نعتِ جناب رسول خدا۔ کیازِ پانہٕ نعت خوٲنی کران، عزرائیل ونان جناب رسول خدا، یا رسول اللہ، ما خلقت، یا رسول، یہِ تہِ بنوو، تہِ بنوو شوقہِ جناب محمد رسول اللہ۔ صلوات۔ یتھ چھُنہٕ میٖلاد یِنہٕ وول، انشاءاللہ أسۍ تہِ کٔرِن پننہِ رحمت سۭتۍ حضرت زہرا سۭتۍ پاس سانٮ۪ن مُشکِلن آسان۔ آمین۔ اَسہِ کٔرِن امام حسین پاس ٲخرتُک سفر آباد۔ آمین۔ آواز بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ خلقو فہیم زانن سۄکھنٕچ کتھ سٲری۔ بدل والا تھوٚد پہن روز۔ فہیم زانن سۄکھنٕچ فہیم زانن سۄکھنٕچ کتھ سٲری، فہیم زانن سۄکھنٕچ یہِ حض ؤنۍزیو نعتُن گیٖرانے، اَدٕ مَدٕ مَتا نعتُن۔ بوٗزتو، فہیم زانن کتھ سٲری سۄکھنٕچ کتھ۔ یہِ حضرت یوسف سٕنٛز ذِکر کران، یعنی أمِس بازارس منٛز، یوسف مصر اوس حضرت مصرُک بادشاہ حضرت یوسف۔ پروردگارن کیُتھ کمال جلال، دپان یعنی بازرس منٛز، دپان ٲسۍ أسۍ ہٮ۪مون اکھ بُجہِ زنان، أمۍ کیٛاہ ووٚن؟ بہٕ ہٮ۪من یہِ سترٕ۔ تان کیٛاہ ووٚنُن؟ تھوٚد پہن ؤنۍزیو۔ بہٕ تہِ پارے سوٗد اَنہٕ بہٕ ہا آنہٕ۔ تھوٚد پہن لاگس مشتری، تھوٚد پہن ؤنِو تُہۍ تہِ کلیئر۔ یوسف لاگس۔ مولا کٔرِنو یہِ پرُن قبوٗل، بہٕ ترٛاوٕ نہٕ یِتھ پٲٹھۍ یَلہٕ کینٛہہ، تُہۍ چھِو نہٕ وَنٲنی کینٛہہ۔ حضرت زہرا کٔرِنۍ تُہُنٛد خانہٕ آباد۔ تۄہہِ چھُو صرف ترٛوومُت یِمن پٮ۪ٹھ۔ اگر تۄہہِ تہِ حٲصِل چھُو نیُن کینٛہہ کٔرِتھ، ییٚمہِ دربار پتہٕ کۄس جاے چھِ ییٚتٮ۪ن تُہۍ حٲصِل؟ یا چھُ مسجد، نتہٕ چھُ حضرت زہرا سُنٛد دربار۔ یہِ چھُ وۄنۍ ٲخری وِدا، بوزو نَیہِ ؤری کُس کٔمِس تھایہِ، انشاءاللہ تھاینو سارنٕے بحال حضرت زہرا۔ وٕنکیٚس نِیِو کینٛہہ حٲصِل کٔرِتھ۔ حضرت زہرا کٔرِنو یہِ پرُن قبوٗل، نتہٕ گوٚو اَمہِ پتہٕ گرِ بِہُن نِندٕر کرٕنۍ۔ اگر نہٕ پٔرِو، حضرت زہرا کٔرِنو یہِ پرُن قبوٗل، پٔرِو اکھ صلوات۔ ذٲکِر واریاہ پان تُہنٛدِ موٗجوٗب، تُہۍ ؤنِو نہٕ کِہیٖنۍ۔ حضرت زہرا کٔرِنو تۄہہِ یہِ زیارت قبوٗل۔ ذٲکِر اگر وَنہِ، تُہۍ تہِ ؤنِو، تُہۍ تہِ گٔژھِو شٲمِل، تُہۍ دٔپِو، اَسہِ چھا اجر دِوان حضرت زہرا، أسۍ چھِ وَنان مصرٕ جناب رسول خدا سٕنٛدۍ نعت چھِ أسۍ ٲسَس پٮ۪ٹھ، زبانہِ پٮ۪ٹھ تہٕ دِلَس پٮ۪ٹھ ہٮ۪وان۔ پٔرِو اکھ صلوات۔ تھوٚد پہن ؤنۍزیو لاگس مشتری، یوسف لاگس۔ حضرت زہرا تھٲیِن یِہُنٛد سایہِ موٗجوٗد، جوانن ہُنٛد سایہِ تھٲیِن موٗجوٗد، بُزرگن ہُنٛد سایہِ تھٲیِن موٗجوٗد، امام حسینن وتہِ وتہِ دوستدارن تھٲیِن موٗجوٗد۔ بُلند اکھ صلوات۔ سپدیم تھوٚد پہن سُے خریدار، قبوٗل کتھن کرِ۔ چھِ أسۍ جناب زہرا سٕنٛدِ وسالت مارسی پران۔ پروردگار کٔرِنۍ تُہُنٛد خانہٕ آباد۔ اَمہِ برٛونٛہہ أکِس جایہِ مےٚ اوس سُہ پھوران۔ کِہیٖنۍ۔ وۄنۍ گوٚو امام حسینہِ وصال تہٕ حضرت زہرا تھٲیِو تُہُنٛد سایہِ موٗجوٗد۔ اَتھ چھُ سۄ پانے پتہٕ نظرِ عنایت کران۔ پٔرِو اکھ صلوات۔ کُس وَنہِ یہِ کرٛیک دٮ۪و امام حسینہِ پاس کٔرِنۍ ییٚمے ؤلیہِ امام حسینٕنۍ زیارت نصیب۔ مگر تھوٚد پہن یوٗتاہ طاقت آسٮ۪س، تیوٗتاہ بڑِ وۄنہِ جوانِ لاپتہ۔ سُہ پیٚیہِ عالم تہٕ لاپتہ جوانِ۔ بیٚیہِ وَنو، مولا کٔرِو یہِ پَرُن قبوٗل۔ سُہ پیٚیہِ عالم تہٕ تھوٚد پہن ؤنِو لاپتہ جوانِ۔ باطنی تہٕ ظٲہری سوے بہٕ اَکہِ دۄہ تہٕ۔ بارنٮ۪ن کُنُے جان سُہ تنو درٛیٹھ۔ بوٗزتو بارنٮ۪ن کُنُے جان سُہ تنو درٛیٹھ۔ پیٖرِ عالم جناب رسول رحمت صلی اللہ علیہ وسلم۔ جوانِ لاپتہ کُس؟ امیر ال اخوان باطنی تہٕ ظٲہری۔ بارنٮ۪ن کُنُے جان درٛیٹھ یِوان سُہ۔ یۄس کتھ عالمہٕ کِس پیغمبرس، سۄے کتھ عالمہٕ کِس امامس۔ یُس نفس عالمہٕ کِس پیغمبرس، سُے نفس عالمہٕ کِس امامس۔ یُس خوٗن عالمہٕ کِس پیغمبرس، سُے خوٗن عالمہٕ کِس امامس۔ یۄسٕے کتھ، یعنی حضرت زہرا تھٲوِن تُہُنٛد سایہِ موٗجوٗد، تۄہہِ پٔرِو بُلند اکھ صلوات۔ صٲبن ووٚنمُت اوسُکھ ازلے اکٕے کتھ، اکٕے زبان تِمن دۄن باین۔ گژھنکھ نہٕ زٕ کتھٕ زانٛہہ، ذرا تِمن اوس نہٕ فٲصلہٕ۔ ہاں؟ کمن؟ عالمہٕ کِس پیغمبرس تہٕ عالمہٕ کِس امامس۔ صلوات۔ بٲے سٕنٛز بوے، بٲے سٕنٛز بوے۔ آرزو بویی کرِ ہے آرزو۔ ییٚتٮ۪ن ژھوٚٹ آسہِ کَرُن، تَتٮ۪ن چھُ اَتھ آیہِ نہٕ کِہیٖنۍ، اگر بہٕ خبر کۭژاہ تہِ تَگان گٔیی کَرٕ۔ پٔرِو بُلند اکھ صلوات۔ بویی کرِ ہے۔ حسین کامرین کا فرزند امامہ مبینہ، پرٛٮ۪تھ اکھا امامہ۔ ہاو راز تُہٕنٛدِ نہ مانو غلامن سۭتۍ نامہ۔ نہ مانو تِمن نجوم تہٕ نجلین نامہ۔ یُتھ کمال بخشمُت حضرت یوسفس، بس عظمت بخشمٕژ حضرت یوسفس۔ پٔرِو بُلند صلوات۔ یعقوبس بخش تِموٕے نوٗر دیٖدن، یعقوبس بخش تِموٕے۔ یوسفس برہانے سپٕدۍ ہفت خانہٕ یوسفس۔ سپٕدۍ ہفت خانہٕ یوسفس۔ نتہٕ اکھ نوٗرِ دیٖدن کر وٕچھِ ہے سُہ۔ سپٕدۍ ہے رِہانے تا حشر سپٕدۍ ہے۔ جوانو یا یِم مارکیو شب کوٚرمُت، یِمن کٔرِو یہِ حضرت زہرا قبوٗل۔ آمین۔ اوے چھُس ونان، یِم جوان روزن تھوٚد پہن، جو حضرت زہرا یِمن کرِ امام سٕنٛدِ پاسہٕ رُت روزگار۔ آمین۔ یہِ مُشکِل کرِ آسان۔ آمین۔ سٲری مُشکِل تہِ کرِ آسان۔ آمین۔ آواز بُلند اکھ صلوات۔ تھوٚد پہن ؤنۍزیو نیرنُک فریبا۔ ییٚلہِ دِژہَس سایرس نیرنُک۔ ییٚلہِ دِژہَس سایرس نیرنُک، کٔرہَس مٲکری بایو تھوٚد پہن کٔرہَس۔ یوسفس کڑنو نِش یعقوبس۔ واپس کڑُن۔ مگر کِتھ پٲٹھۍ کوٚڑُکھ؟ یِمو کوٚر فریب کٔرِتھ، یعنی دھوکہٕ دِتُکھ۔ کٔمِس؟ حضرت یعقوبس دِتُکھ دھوکہٕ، دھوکہٕ کٔرِتھ نیوٗکھ یہِ بوے۔ مگر ذاکر کیٛاہ وَنان؟ بوٗزۍ تو۔ کیٛاہ کوٚرہَس؟ لیکھان نوزُک تنہِ مدنس، نوزُک تنہِ مدنس۔ کَنہِ لاینو ژھۄٹھ ؤنِو، سنگ دِل تس کَنہِ دپان پکنووُکھ اپٲرۍ، یپٲرۍ کٔنڈۍ ماہہِ دام اوس۔ اپٲری پکنووُکھ حضرت یوسف۔ چھۄکھ دِتہَس پانہٕ۔ گۄڈٕ یِم یتھ مجلسہِ منٛز یِہِنٛدِ مغفرت باپتھ، یِہِنٛدٮ۪ن امواتن اسلافن یِہِنٛدِ مغفرت باپتھ، بیٚیہِ یِمو یہِ نظر نیاز کوٚرمُت، یِہِنٛدِ اموات اسلافن مغفرت باپتھ، بیٚیہِ سانٮ۪ن امواتن اسلافن یِہِنٛدِ مغفرت باپتھ، آغا امام، مولی مرحوٗم، بیٚیہِ خصوٗصاً آغا سید محمد باقر صٲب، یُس روحی پاکس پٮ۪ٹھ پرو زبان پرو صلوات۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. وۄنۍ کیٛاہ اوس کران؟ اوس چشمو دیوانو رت ہاران فریاد دیوان۔ چھُ ودان حضرت یعقوب۔ وۄنۍ کیٛاہ چھُس ودان؟ یہِ ؤنۍزیو رِوانو۔ وۄنۍ کتہِ لبو وۄنۍ کیٛاہ پوترٕ مول؟ یقیٖناً أمِس پوترٕ مٲلۍ کانٛہہ تہِ ٲسۍتن، أمِس چھُ برٛنٛہہ آسان پتہٕ گژھان۔ حضرت یعقوب اوس انان نظرِ کٔمِس؟ حضرت یوسفس۔ پتہٕ اوس حسرت کھٮ۪وان۔ کس کُن وٕچھِتھ؟ حضرت یوسفس۔ زارٕ زارٕ اوس ودان۔ مگر آلو آلو اوس۔ کیٛاہ آلو؟ وودنس خان ماے میانیو۔ کتہِ پیوٚو کیُتھ گوٚو جُدا، کتہِ پیوٚو کیُتھ اکبرٕچ مُصیٖبت آسان تُلٕنۍ، سُہ کیٛاہ چھُ کران؟ سُہ چھُ اَنان گۄڈٕ حضرت یعقوب تہٕ حضرت یوسف۔ کیٛاہ حال اوس، کیٛاہ مُصیٖبت اوس، بہٕ وَنہٕ زور پَرنَس۔ مگر یاد چھُ اَسہِ پٮ۪وان اَمہِ وِزِ اِمام حُسین۔ یوٗسف مَتہِ گوٚمُت، مگر وَنان، یوٗسف مَتہِ گوٚمُت۔ یُتُے یوت بوزُن، بوزدارن لوٚگ اوٚش وَسُن۔ کیٛازِ؟ یِمن کیٛازِ لوٚگ؟ یِمن ما پیوٚو علی اکبر یاد؟ وَدنَس پۄگرو کَتہِ پیوٚم ژٕ کِتھ؟ مَتہِ یوسف گوٚمُت۔ مگر ووٚنُن کیٛازِ؟ بیٚیہِ وَدان، وَدان کیٛازِ؟ مُصنِف کیٛازِ چھُ یوٗت وَنان؟ وَدنَس ڈِگرو، وٕچھ ہاے وُتھا، مےٚ بوزیٛام نا خۄدا، وٕچھ ہاے وُتھا بوزیٛام نا خۄدا۔ ہول چھُم پھیران، مےٚ چانہِ لولہٕ ہول چھُم۔ مگر کامہِ کیٛاہ ٲس؟ وٕچھ آیہِ بُتھا پوٚترو، مےٚ بوزیٛام۔ پھیران چانہِ لولہٕ ہول چھُم۔ مگر ودان کیٛاہ؟ نِدا نوٗرِ خدا شفیع انوکھ۔ کُس کُس عزادارو؟ علی عمران، محمد مصطفیٰ بیٚیہِ علی۔ ؤلِو عزادارو، أسۍ کُن تھاوو برونٛٹھ کُن واریاہ مُشکِل۔ یۄس یۄس مُشکِل آسہِ، سُہ ترٛایہِ برونٛٹھ کُن۔ کیٛاہ گوٚوس؟ بوٗزتو تُہُنٛد ناو ہٮ۪تھ دِیہِ صدا منٛگہِ دُعا۔ مُشکِل اَنو شفیع، تَمہِ ساتہٕ مُشکِلن کرِ آسان۔ اَتھٕ تُلِتھ ؤنۍزیو مُشکِل آسان، حٲصِل مُدا گوس مُشکِل۔ حٲصِل مُدا گوس مُشکِل۔ انشاءاللہ سانہِ مُشکِلات تہِ گژھِ آسان۔ أمۍ مُصنِفن ترٛوو قلم پتہٕ ہم صٲبن، خدا حافظ۔ حٲصِل مُدا گوس مُشکِل۔ خدایا، شفیع الامت امام حسین، یس نہٕ اَکہِ گامٕچ کٲنٛسہِ یٲری کٔرٕے۔ خدایا، سانٮ۪ن بٮ۪مارن بخش شفا۔ سانٮ۪ن مُشکِلن کر آسان۔ أمِس ذٲکرن قلم ترٛوو پتھر۔ زار زار لوٚگ وَننہِ۔ أمِس کتہِ دیُت مُصیبت یاد؟ یۄس پنُن جناب آو زُوَتھ وَتھس۔ یہِ ؤنۍزیو واویلا، آ مروا، ویلا، حیوا۔ یا سٲری ؤنِو امام حسین ویلا، تُہۍ یِم امام حسین بوزان، ویلا، حیوا۔ یِمن گوٚو خوٗنی جگری یاد پیوم، دیُتمُت اوس خوٗنی۔ یِمن گوٚو پَر وطنو، کیٛاہ کیٛاہ پیش آو۔ مُسافِران تِمن۔ حضرت زینبس تِمن۔ اگر ییٚتہِ بٮ۪مار کانٛہہ، یِمن بٮ۪مارن بخش شفا۔ آمین۔ جناب زینب ٹکرو نہ مرگے۔ کیٛاہ پیش آو أسیٖر مورٮ۪ن تِمن۔ کۭتۍ مُشکِل گٔے جناب۔ بہٕ وَنہٕ بیٚیہِ، حضرت زینب کِنہٕ وَنُن قبوٗل۔ دَپان ییٚلہِ کٲنٛسہِ زوارَس، کٲنٛسہِ ہُنٛد ناو تہِ ہٮ۪وان۔ اما ییٚلہِ وۄنۍ شامُک ناو چھُ بوزان، أمِس چھُ تگان تہِ روزان۔ کیٛازِ؟ شامُک ناو بوٗزِتھ آرام جناب زینب۔ شامُک ناو بوٗزِتھ اوس نَژان بیوایہِ کربلا۔ شامُک ناو بوٗزِتھ اوس وَدان حضرت سکینہ۔ کیٛاہ کیٛاہ پیش آو۔ روزان۔ دَپان، عزادارو، کٲنٛسہِ ہُنٛد سر آو اوشُن کرنہٕ اَسہِ کار۔ کٲنٛسہِ ہُنٛد سر سِوائے اِمام حُسین۔ تٔمِس پٮ۪ٹھ اوس سر اِمام حُسین۔ دَپان، یَپٲرۍ یَپٲرۍ سر چھُ گژھان، اَپٲرۍ اَپٲرۍ چھُ گژھان۔ یَپٲرۍ یَپٲرۍ سر چھُ گژھان، اَپٲرۍ گژھان واے واے۔ واے واے۔ خدا کٔرِنو یہِ وَنُن قبوٗل۔ اَکہِ لَٹہِ دِیِو مےٚ پَتہٕ، بہٕ وَنو سُہ۔ کیٛازِ مےٚ پیوٚو پَنُن أسۍ ووت وَننَس۔ یِمَن کیٛاہ وَنُن، کیٛاہ وَنُن؟ یِمَن نظر کَرِ نَرِ ژوٚٹ حضرت عباس۔ یِمَن نظر کَرِ علی اکبر۔ ووتنَس بہٕ شام واتے حسین ناو۔ ہے، نَرِ تُلہِ مےٚ اِمام حسین ناو۔ آز ہو بُڈیو۔ خدا کٔرِو مےٚ سٲنِس امام حسینٕچ زیارت۔ یِمو وُچھمُت آسہِ نا مقتل، یِمن آسہِ یہِ عادت پیومُت۔ یِم اوترٕ زخم کوٗتاہ سخت آسہِ۔ بابا گوٚو بلاے۔ یا بابا گوٚو اوسُکھ۔ خدا تھٲیِن ذٲکِر صٲبَس سلامت۔ أمۍ ووٚنُم نا تۄہہِ، یِمو دوٚپ، وَتھ، وَتھ، اَکہِ لَٹہِ نہ پَتہٕ، یِمو دوٚپ، ژےٚ لَگہِ، ژےٚ لَگے بَلاے اَتھ پَتہٕ۔ یقیٖناً تۄہہِ ترٛٲوٕم نہٕ تۄہہِ ایٖمانہٕ سۭتۍ۔ یَتھ مجلِسہِ پٮ۪ٹھ وۄنۍ کَتٮ۪ن آسہِ اُستاد؟ یَتھ مجلِسہِ کَتٮ۪ن آسہِ پوٚترو پوٚترو؟ صبر دِنو امام حسین۔ أمِس ذٲکِر صٲبَس تھٲیِو سلامت۔ أمۍ ووٚن نا، بہٕ اوسُس نہٕ اَمہِ وِزِ آمُت کینٛہہ، مگر أمۍ آسہِ ووٚنمُت، خدایا، زن سورُے کٔمیٖن سیوٚد اوس۔ کُنُے بوے روزِ ہا آباد۔ مےٚ گژھِ نہٕ کِہیٖنۍ، مگر اگر اَکوے روزِ، مےٚ روزِ ہا ماجہِ زِندٕ۔ صبر دِنو امام حسین۔ اَکہِ لَٹہِ دِیِو نا پَتھر، اَکہِ لَٹہِ بس، بہٕ لَگو بَلاے، بہٕ وَنہٕ تۄہہِ صُبحس پَتہٕ۔ ییٚلہِ جناب زینبَس مالِس تمام گوٚو، یوٗسفَس تہِ ٲس بیٚنہِ زینب ناو، یۄس نیرِ میدان ژَٹان۔ درٛایَس پَتہٕ محبت تہٕ وحشت مٹان۔ او، چھَس وٲے مَجہِ اَڑٕ وَتہِ۔ اللہ اکبر۔ ییٚلہِ خوابا وُچھُن، دَپان زینب چھَس وَنان، "واے، واے، أمِس بیٚنہِ ما اوس کٕہٕنۍ لَلُن؟ أمِس زینبَس ما اوس نہٕ لَلوُن کٕہٕنۍ؟ اما وایہِ، مےٚ چھُنا سکیٖنہٕ لَلُن؟" ہے، وَنان دوٚپُس، "کٔرِو، فِدا چھُنا؟ ہا؟ پَران چھُو نا منٛزٕ یِم پیٖرِتھ گژھان، تِم پیٖرِتھ وۄنۍ چھا گژھان زِندَے؟ ؤلِو آز وَنو، یہِ چھا پَے بہٕ آسہٕ ہا پَگاہ؟ سلامت۔ ؤلِو، ؤلِو، آز ؤنِو جناب، ییٚلہِ وِدا کوٚرُن، اَتٮ۪ن دیُتنَس آلو۔ بہٕ وُچھٕ تُہۍ کیُتھ آلو دِیِو، تھوٚد پَہَن جناب۔ دوٚپنَس گژھٕ بہٕ وۄنۍ چھِ ہام خۄدا حوالہٕ۔ اَکہِ لَٹہِ نیوٗ مےٚ پَتہٕ جناب زینب کٔر مےٚ وَتُن تِم بِہِتھ۔ دوٚپنَس، ٲسۍ کُنہِ کُنہِ خوابسٕے اندر یِوان۔ کیٛازِ؟ أمِس بیٚنہِ چھَنا پَے، یُس یور درٛاو سُہ ناو۔ دوٚپنَس، باے، باے، ژےٚ گوٚے کربلا تہٕ وۄنۍ شام۔ مگر أمۍ شامن کوٚر شام۔ خدا وٲنِو سُہ شام۔ یِمو وُچھمُت آسہِ گژھان یُس زَن بیٚیہِ یِمو نہٕ وُچھ، تِمن کٔرِو زیارت شام نصیٖب۔ آمین۔ ییٚلہِ شام گٔژھِو، یقیٖناً، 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 یُس پٔتۍ پٔتۍ روزدار چھُ، سُہ نیرِ نہٕ واپس۔ کیٛازِ تیٖتۍ مُصیٖبت چھِ گُزریمٕتۍ۔ میانہِ شامٕکۍ بازرٕکۍ کِنۍ چھِ پکان، میانہِ شامٕکۍ بازرٕکۍ کِنۍ چھِ پکان۔ تام چھِ یِم شٲمی وٕنہِ تہِ اَسان، وٕنہِ تہِ کنہِ لایان۔ اَسہِ اوس اَکھ کَنہِ دوٚپمُت، تُہۍ نہ ؤنۍزیو نہٕ کِہیٖنۍ یِمن، اگر اَسن تہِ، مگر یاد حظ کٔرۍزیون جناب زینب۔ یہِ چھُ مےٚ یاد۔ اوس کمہِ حال شام یتھ امام زین قٲد خانو کڑُن یزدُن قٲد خانو۔ امام حسین۔ جناب زینب چھس ونان، دپان، وۄنۍ ہے سۄ زار زار ہٮ۪تھ بیٖبی سکینہ۔ دوٚپنس، بایو، اسہِ بہتر یِہوٚے قٲد خانو۔ کھار ہتھ اسہِ روزِ۔ مگر تُہۍ چھِو جناب زینب۔ دوٚپنس، باے، مےٚ چھُنہٕ کٕہٕنۍ غم، بس چون غم چھُ۔ کیٛازِ ژٕ چھَکھ پھِرِ پھِرِ وٕچھان۔ مگر آلو دیُتنس، وۄتھ بایو، زندگی زندہ، ییٚمِس تاج کورِ چھے زندگی زندہ۔ آز پگاہ مری، آز پگاہ مری، یہِ جواب آیو۔ عذاب۔ مگر عزادارو، وۄنۍ ییٚلہِ واپس آیہِ، وۄنۍ ییٚلہِ واپس آیہِ جناب زینب، مگر اَمہِ وِزِ چھَنہٕ سکینہ سۭتۍ کینٛہہ۔ اَمہِ وِزِ چھَنہٕ سۄ کُنہِ وَنٛدَس تام کٔرمٕژ۔ ییٚلہِ واپس آیہِ عزادارو، وۄنۍ وٲژ نا مدیٖنہٕ، بشیٖر تہِ سۭتۍ۔ دوٚپُن، بشیٖرا، ژٕ گژھکھ نا؟ ژٕ گژھ شہرس، ژٕ کر خبر۔ خبر کیٛاہ کر؟ ژٕ دپ، او، شامٕکۍ اسیٖر چھِ آمٕتۍ۔ شامٕکۍ اسیٖر چھِ آمٕتۍ۔ آ، بشیٖرو۔ یوم الدین۔ کر؟ ییٚلہِ ناوٕ رٹن رسول خدا سٕنٛز۔ دوٚپُس، بٔڈِ بابا، میون احوال ووٚنُے نا کٲنٛسہِ؟ شام احوال ووٚنُے نا کٲنٛسہِ؟ تانۍ آیہِ دلیٖل کثرت۔ یا زینب، ژےٚ مالہِ دِژ تمام کوٚر۔ امام حسین روٗدُے نا۔ امام حسین روٗدُے نا کینٛہہ نِشان۔ کیٛاہ کوٚر جناب زینبن؟ بیٚیہِ نوان جامہ کوٚڑ بوے سون۔ یورٕ یورٕ ہاوان اوسُکھ میون میون۔ وٕچھو یانہِ بیوٗٹھُکھ مَنہِ پوش جامہ، ٲسۍ تٔتھۍ جامس کُن لٮ۪لہٕ کڑان۔ خۄدا صٲب سانیو مرنہٕ وِزِ میون لویُن۔